اَکہِ دۄہ پرینک، اَکہِ حساب پرینک یار۔ بہٕ گوس بیٚکِس چینلہِ پٮ۪ٹھ لایِو۔ یُن اوس مےٚ یَتھ چینلہِ پٮ۪ٹھ تہٕ بہٕ گوس بیٛاکھ چینل یُس مےٚ چھُ کٲشُر وِلاگر، بہٕ گوس تَتھٕے پٮ۪ٹھ لایِو یار۔ پَتہٕ یار میون آڈینس چھُنہٕ یِوٲنی یار، یِم کوٚت گٔمٕتۍ؟ یِمَن ما نِندٕر پیٚمٕژ؟ تو مےٚ لوٚگ پَتہ، اَتہِ کوٚر مےٚ، مےٚ ووٚن یِمَن، کینٛہہ نفر جُڑے اَسہِ ییٚتہِ، یِمَن ووٚن مےٚ یِتھ پٲٹھۍ، یار تُہۍ وٕچھِو بہٕ کَتھ چینلہِ پٮ۪ٹھ چھُس لایِو یار۔ یِم آسَن وَنان، یہِ کُس پاگل نفرا یار؟ یِمَن وَنان بہٕ یورَے، بہٕ کَتھ چینلہِ پٮ۪ٹھ چھُس نفر؟ ووٚنُکھ، ژٕ چھُکھ کٲشُر وِلاگر یُس چینل چھُ، تَتھٕے پٮ۪ٹھ چھُکھ ژٕ لایِو۔ تو پَتہٕ کٔر مےٚ جلدی لایِو سٹریٖم بنٛد، آوُس یَتھ چینلہِ پٮ۪ٹھ۔ وٕنہِ تہِ چھِ زِرا، بہٕ ما گوس تَتھٕے پٮ۪ٹھ بیٚیہِ لایِو یار۔ وٕنہِ چھِنہٕ اَسہِ سۭتۍ کٕہٕنۍ جُڑیو نہٕ وٕنہِ اَسہِ سۭتۍ یار۔ سٲری چھِ زِرا شۄنٛگِتھ۔ عادل صٲب آو اَسہِ سۭتۍ۔ عادل صٲب، واو سا بہٕ ٹھیٖک چینلہِ پٮ۪ٹھ یار۔ ییٖتِس کالَس گٔیَس بہٕ بیٚکِس چینلہِ پٮ۪ٹھ لایِو یار۔ سلیمان صٲب چھُ وَنان السلام علیکم۔ بیڈ مُنڈا چھُ وَنان لَو یوٗ جِگر۔ 10 نفر جُڑے اَسہِ سۭتۍ وٕنکیٚنَس۔ آواز واواز چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ تُہۍ ؤنِو جلدی۔ عادل صٲب چھُ وَنان تم کہاں سے ہو بھائی؟ جِگر، بہٕ چھُس روزان کۄپوارِ جِگر۔ آواز واواز چھُنہٕ تُہۍ وَنٲنی اَصٕل پٲٹھۍ چھا یِوان یار۔ جلدی ؤنِو جلدی یار۔ تۭر آ لٔج یورٕ، آز چھا یوٗت ٹایم؟ ژٕ چھُکھ مگر پاگل میٛانہِ بغٲر۔ اچھا، چانہِ بغٲر، ژےٚ وَنے مےٚ گۄڈٕنیتھٕے أسۍ کَرو لایِو سٹریٖم، ژےٚ مونُتھ نہٕ کینٛہہ تو۔ وایِس اچھی آ رہی ہے۔ اچھا، آواز چھِ اَصٕل پٲٹھۍ یِوان۔ ماما وِلگام چھُکھ نہٕ آمُت زٕہٕنۍ۔ وِلگام گوٚو مےٚ تقریٖباً واریاہ ٹایم یِنہٕ سا یار۔ آز چھِ لگان تھوڑا آوُر، بیٚیہِ کیٛاہ یار۔ یورٕ لٔج تۭر زبردست یار۔ نادیہ چھِ وَنان کیٛاہ تام، اوہو، آز نہ چھُکھ نہٕ گاڑِ منٛز۔ آز چھِ اَسہِ أنٛدرٕ نیٹ ؤرٕک فِٹ آیَس منٛز یار۔ یِمَن کٔر نا مےٚ کَمپٕلینٹ یار، بہٕ چھُسا مانان یار۔ سیوٚدُے تِمَن کَمپٕلینٹ یار۔ یِم کیٛاہ چھِنہٕ یار نیٹ ؤرکَے یِوان، یَتھ کٔرِو کینٛہہ۔ ہاے برو، پرینک کُل۔ مےٚ آو نہٕ سمجھے ژےٚ کیٛاہ کومنٹ لیٚچھِتھ۔ عادل صٲب چھُ وَنان، میں بھی کپوارہ کرٛلپورہ سے ہوں۔ اچھا، ژٕ چھُکھ کرٛلپورِ۔ کرٛلپوٗر چھُ سانہِ نِش کَمٕے دوٗر۔ آکاش صٲب جُڑیو اَسہِ سۭتۍ۔ اِنشا چھُ وَنان، السلام علیکم، ٹھیٖک ہو، کھانا کھایا؟ او، کھانا کھیوٚو یار، مگر ختم ہا، تۭر لٔج زبردست یار۔ تُہٕنٛدِس سایڈَس چھا تۭر کِنہٕ نہ؟ سٲنِس سایڈَس چھِ زبردست تۭر یار۔ یی کوٚروٕ نا تۄہہِ، طاہر صٲب چھُ وَنان، یی کوٚروٕ نا تۄہہِ، پنٛنٮ۪ن دِژوٕ دھوکہٕ۔ نا جِگر یار، ایٚکچُؤلی ژےٚ ووٚنوُے نا مےٚ یِتھ پٲٹھۍ أسۍ کَرو لایِو یَتھ پٮ۪ٹھ، پیجَس پٮ۪ٹھ۔ ژےٚ ووٚنُتھ نہ، بہٕ چھُس تھوڑا آوُر یار، صُبحٲے کَرو۔ مےٚ ووٚن، ٹھیٖک چھُ یار۔ آپ کس کلاس میں پڑھتے ہو؟ جِگر، بہٕ چھُس 12تھس پَران۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ جُڑِتھ زِرا 22، 23 نفر یار۔ باقی چھِ سٲری شۄنٛگمٕتۍ یار، 34 ساسو منٛز۔ آج کل تو سردی بہت ہے۔ اچھا، تۭر آسہِ۔ مےٚ نہٕ باسان مگر کِہیٖنۍ یار۔ مےٚ نہٕ باسٲنی تۭر چھِ۔ پھٮ۪رن چھُ مےٚ لوگمُت اَپزِ یِتھَے پٲٹھۍ یار۔ پرینک کال چھُکھ نا وٕنہِ کران؟ کیٛاہ پرینک کال یار؟ ونٛدس منٛز چھا پٮ۪وان پرینک کال کرٕنۍ؟ ونٛدس منٛز رٔٹ أنٛدرَے کانٛگٕر، بیٖٹھ کملہِ تل، بس، باقی نہٕ کِہیٖنۍ۔ وۄنۍ حظ زانٛہہ سِگریٹ چٮ۪کھ؟ جِگر، بہٕ چھُس نہٕ زٕہٕنۍ چٮ۪وان، خۄدا بچٲیِن۔ لَو فرٛام کُپوارہ کرٛالپورہ۔ شُکریہ بھائی، شُکریہ۔ پننہِ سایڈٕ پٮ۪ٹھ تہِ چھِ یِوان لَو سوزنہٕ۔ بیٚیہِ کُس چھُ، آکاش صٲب چھُ وَنان، ٹھیٖک ہو برو؟ بس جِگر ٹھیٖک، ژٕ بوزان ژٕ کَر ٹھیٖک؟ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 25 نفر جُڑِتھ یار۔ تہٕ تۄہہِ منٛز چھا کٲنٛسہِ وٕنکیٚنَس پھٮ۪رن لوگمُت میٛٲنۍ پٲٹھۍ کِنہٕ مے چھُ لوگمُت پھٮ۪رن یار؟ تُہۍ ٲسِو وَنان یار، یِمَن چھِ اورٕ چھِ زیادَے تۭر زیران، اورٕ ما پیوٚو شیٖن؟ تُہۍ ؤنِو جلدی یار، تۄہہِ منٛز ما چھُ کٲنٛسہِ پھٮ۪رن لوگمُت کِنہٕ مے چھُ لوگمُت صرف؟ I love you so much dear bro, love from Pulwama. اچھا، پُلوامہِ چھِو تُہۍ روزان۔ پُلوامہ چھِ مےٚ فیورِٹ پٕلیس یار۔ آمُت چھُس نہٕ مگر زٕہٕنۍ یار، فیورِٹ چھِ زبردست یار۔ لَو فرٛام کُلگام، شُکریہ بھائی، شُکریہ۔ کسی سے مذاق کرنا گناہ ہوتا ہے۔ جِگر، مذاق چھُس نہٕ بہٕ کٲنٛسہِ سۭتۍ کران، سُہ چھُ آسان اَپزِ یِتھَے پٲٹھی۔ پرینک ہا، پرینک تہِ چھُنہٕ آسان کینٛہہ، تھوڑا لُکھ گژھان خۄش، بیٚیہِ کیٛاہ۔ میں نے نہیں لگایا ہے۔ اچھا، ژےٚ چھُے نہٕ پھٮ۪رن لگومُت کِہیٖنۍ یار۔ بیٚیہِ چھا کٲنٛسہِ تۄہہِ منٛز پھٮ۪رن لگومُت کِنہٕ مے ییٚکۍ چھُ لگومُت؟ ایٚکچُؤلی چھِ یورٕ زیادَے تۭر سٲنِس سایڈَس۔ بَپا کھیوٚوا زُوا؟ زینب چھِ وَنان۔ آ، بَتہٕ کھیوٚو یار، تۄہہِ کھیوٚوا؟ بیٚیہِ ؤنِو یار، سیُن کیٛاہ اوسوٕ یار؟ بہٕ وَنو پوٚز، اَسہِ کیٛاہ اوس سیُن یار۔ گوٚو نا مےٚ مٔشتٕے یار۔ نہ، نہ، بہٕ کَرٕ یاد۔ پرٛٲرِو تام، بہٕ کَرٕ یاد، اَسہِ کیٛاہ اوس سیُن۔ اَسہِ اوس دال سیُن، آ، دال، بیٚیہِ پیٚیہِ وۄنۍ یاد یار۔ دال ٲس اَسہِ سیُن، تۄہہِ کھیوٚوا بَتہٕ؟ بیٚیہِ کیٛاہ اوسُس سیُن؟ پوٚز ؤنۍزیو۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 21 نفر جُڑِتھ یار۔ 21 نفر چھِ اَسہِ سۭتۍ جُڑِتھ۔ Love from petrol pump. اچھا، اچھا۔ میک اپ کٔرۍ زِ۔ او جِگر یار، یوٗت کیوٗٹ نفر چھُس بہٕ، مےٚ کیٛاہ میک اپ کرنٕچ ضروٗرت چھِ یار؟ پَزی چھُسا بہٕ کیوٗٹ؟ ژٕے وَن یار۔ 27 نفر سۭتۍ چھِ اَسہِ سۭتۍ جُڑِتھ۔ أسۍ ٲسۍ گگر۔ اچھا، تۄہہِ ٲسِو گگر۔ تُہۍ چھِو ذرا پُلوامہِ چھِو نا تُہۍ روزان؟ ژٕ وَنیتھ نا بہٕ چھُس پُلوامہِ روزان۔ تُہۍ چھِو گگرَے کھٮ۪وان بَتَس سۭتۍ، بیٚیہِ کیٛاہ یار، مَکٕرۍ۔ مےٚ ووٚن آز یار، آز اوسُس بہٕ بِہِتھ یار، اچانک آو مےٚ دٮ۪ماغَس منٛز خیال، مےٚ ووٚن یار، آز کَرو لایِو سٹریٖم، تۭر تہِ چھِ لٔجمٕژ، کَرو کَتھا وَتھا۔ تو کٔر مےٚ لایِو سٹریٖم، نَتہٕ اوس نہٕ مےٚ کانٛہہ تہِ شوق یِتھ پٲٹھۍ یوٗٹیوٗبَس پٮ۪ٹھ لایِو یِنَس۔ بہٕ چھُس زیادٕ یِوان پیجَس پٮ۪ٹھ، فیس بُک پیجَس پٮ۪ٹھ۔ سُہ تہِ کٔرۍزیو فالو یار، سَمکھو ما اگر تَتھ پٮ۪ٹھ تہِ کُنہِ ساتہٕ۔ اَصٕل کوٚرُتھ۔ اچھا، مےٚ نہٕ باسٲنی۔ اچھا، ژےٚ چھی نا باسان یار؟ پرینک کال کرنا ایک نمبر پر۔ اوکے جگر، ژٕ کٔرۍ زِ نمبر سینڈ تہٕ تٔمِس کرو أسۍ پرینک کال۔ ژٕ تہِ گژھکھ خۄش۔ کیوٗٹ برو، اچھا، کُس تام چھُ وَنان، وٲنی سہران کھانا کھایا؟ او بتا کھیوٚو یار، اکھ زٕ پلیٹ، مگر کیٛاہ کرو؟ راسِک بھیا، ایک لائن دس سانگ۔ راسِک بھائی، ایک لائن دس سانگ۔ کُس سانگ چھُکھ وَنان؟ جی یار نہ بنانا گورے۔ مےٚ آو نہٕ یہِ سمجھی یار، کُس سانگ یار، یہِ چھُنہٕ مےٚ زانٛہہ بوٗزمُتٕے نہٕ۔ آز کیوں، آز کیٛازِ واریاہ کٲلۍ لایو یار؟ ختم ہا ختم یار۔ چھِنہ کٲنٛسہِ وَنان، "کیٛاہ جِگرا ٹھیٖک چھُ؟" وَنان، "ہاں، ختم ہا ختم۔" تِتھَے پٲٹھۍ چھُس بہٕ تہِ وَنان، "ختم ہا ختم یار۔" مگر ختم چھُس نہٕ بہٕ کُنی یار، بہٕ چھُس ٹھیٖک۔ تو بیٚیہِ چھُ کُس تام وَنان کیٛاہ تام، کرو تۄہہِ کیٛاہ تام ترٛہہ گام پٮ۪ٹھ، تۄہہِ کرنٲیِو کیٛاہ تام ترٛہہ گام پٮ۪ٹھ 100 رۄپیہِ کیٛاہ تام خرٕچ صُبحٲے کیٛاہ تام، کیٛاہ تام، کیٛاہ تام، کیٛاہ تام۔ جِگر، ایٚکچُؤلی یار، ژٕ ییٖزِ صُبحٲے کۄپوارا، تَتی سَمکھو اَسہِ یار۔ ژٕ چھُکھ مےٚ فیورِٹ، یہِ چھُ مےٚ فیورِٹ یہِ طاہر صٲب یار۔ یِژ پٲرۍ بہٕ کۄپوور یِمہٕ، یہِ چھُ مےٚ کھیٛاناوان بِریانی یار۔ صُبحٲے روٗزِ ریڈی یار، صُبحٲے کھٮ۪مو أسۍ فِٹ آیَس منٛز بِریانی۔ بیٛاکھ چھُ وَنان کُس، السلام علیکم بھیا۔ وعلیکم السلام جِگر، ٹھیٖک چھُوا؟ آ، مےٚ آو سمجھ ژٕ کُس سانگُک لائن۔ یہِ چھُ وَنان ہیٚمہِ سانگٕچ لائن اکھ وَن راسِک بھیا، ایک لائن دس سانگ، جی یار نہ بنانا گورے۔ سُہ اوس اوترٕ پٮ۪ٹھ وائرل، مگر مےٚ چھُنہٕ وَنُن تَگان کینٛہہ یار، پوٚز وَنَے واللہ۔ طاہر صٲب چھُ وَنان، شاباش بھائی، کر تعریف، جتنی تعریف کری اتنی کم یار۔ ژےٚ ییٖژاہ تعریف کرے نا بہٕ، تیٖژ چھِ واللہ کم۔ کیٛازِ کہِ یار، ژٕ چھُکھ مےٚ دۄہے دۄہے کھیٛاناوان کۄپوارِ بِریانی۔ بیٚیہِ تۄہہِ چھُوا پتہ یہِ کُس بِریانی؟ یہِ چھِنہٕ کھیٛاناوان ہُتھ دُکانَس نِش، تُہۍ ما گٔژھِو زیادٕ خۄش، زیادٕ چھِ دُکانَس پٮ۪ٹھ 100 رۄپیہِ بِریانی کھیٛاناوان۔ یہِ چھِ نِوان مےٚ یار، چھِنہ تِم پٹرِ پٮ۪ٹھ آسان تِم 20 ہٕنٛز کھیٛاناوان تِمَے واللہ یار، کیٛاہ وَنَے بہٕ ژےٚ۔ ٹھیٖک ہو بھیا؟ سِمرَن چھُ وَنان، بس جِگر ٹھیٖک، تُہۍ بوزنٲیِو یار۔ سچ میں کپوارہ کرالپورہ آؤ گے تم؟ یِمو جِگر، انشاءاللہ۔ بہٕ چھُس تَتی آسان دۄہ دۄہے۔ میٖر اختر چھُ وَنان، السلام علیکم۔ وعلیکم السلام جِگر، ٹھیٖک۔ بال کاٹو، شبیٖر صٲب چھُ وَنان، ایٚکچُؤلی کیٛاہ وَنَے بہٕ ژےٚ یار، پونٛسہٕ چھِنہٕ کِہیٖنۍ، بوز ژھُٹِس منٛز پونٛسہٕ چھِنہٕ کِہیٖنۍ، نَتہٕ کَرٕ ہا بہٕ کَٹٲے۔ ژٕ وٕچھ مَس کوٗتاہ چھُ زیٹھیومُت۔ رۄپیہِ، آز چھِ، ژےٚ چھےٚ پَتہ کَٹٲے کوٗتاہ چھِ یِوان؟ 55 رۄپیہِ یار۔ کَٹٲے تہِ کھولُکھ یار، أسۍ غریٖب اِنسان کیٛاہ کَرَن یار۔ کُلگام کب آؤ گے یار؟ یِمو انشاءاللہ کُنہِ ساتہٕ۔ کیٛاہ کران آز کل؟ آز کل کیٛاہ کران؟ آز کل آسان گرِ یار، کملہِ تل، رٹان نارٕ کانٛگرا یار، فِٹ آیَس منٛز۔ السلام علیکم ورحمۃ اللہ۔ آشوٗ چھُ وَنان، وعلیکم السلام جِگر، ٹھیٖک چھُوا؟ کباب بِریانی، بالکل صحیح، یہِ چھِ مےٚ کھیٛاناوان کۄپوارِ کباب بِریانی یار۔ ژےٚ ووٚنُتھ پوٚز یار، کباب بِریانی چھِ مےٚ کھیٛاناوان۔ نہیں، سرینگر میں 101 ہے۔ 101 چھِ اَتہِ ہٮ۪وان یار، کَٹٲے یہِ چھِ ہٮ۪وان یار 55 رۄپیہِ، یِمَن کٔرۍزیو کَمپٕلینٛٹ یار۔ وٕچھِو آز کیٛاہ نیٹ چھِ مےٚ چَلان تیز، اوترٕ اوس نہٕ اَتھ چَلٲنی گَرِ یار، ییٚتہِ اوس نہٕ بہٕ ہٮ۪کان لایِو سٹریٖم کٔرِتھ تہِ۔ کَمپٕلینٛٹ کٔرمَکھ نا، بہٕ چھُسا مانان یار۔ ہو یہ مت بولو آپ ہی نے وہ کباب بریانی کھلائی، جھوٹ مت بولو۔ ایٚکچُؤلی، أمۍ تہِ کھٮ۪نوس نہٕ بہٕ سُہ کباب بِریانی کینٛہہ۔ أمۍ ووٚن، یار، أسۍ کھٮ۪مو بِریانی۔ مےٚ ووٚنمَس، ٹھیٖک چھُ یار۔ ووٚنُن، پَکھ، نیوٗنَس کوٚت تام؟ مےٚ ووٚنمَس، نہ، أسۍ کھٮ۪مو نہٕ اَتہِ کِہیٖنۍ یار۔ ووٚنُن، تیٚلہِ کَتہِ کھٮ۪مو؟ مےٚ ووٚنمَس، پَکھ پَوَے۔ نیوٗم تَتھ پَٹرِ پٮ۪ٹھ، چھِنہ کَران سُہ بِریانی۔ مےٚ چھُ تَتھ واللہ الگٕے مَزٕ یِوان یار۔ اگر کُنہِ جایہِ تہِ گژھو، بَڑٮ۪ن پٮ۪ٹھ، یِمَن ہوٹلَن پٮ۪ٹھ، مگر مےٚ چھِ یِوان سُہ کباب بِریانی کھٮ۪نَس الگٕے مَزٕ۔ تو اَسہِ گٔے توٗرۍ یار۔ تَتہِ آو الگٕے مَزٕ یار، 20 20 رۄپیہِ چھِ دِوان بِریانی۔ اگر کُنہِ ساتہٕ یِیِو کۄپوور تہٕ تَتی چھِ، ییٚتَتھ گاڑِ چھِنہ وَسان بۄن سرینگرٕ پٮ۪ٹھ یُس گٲڑۍ چھِ یِوان، تَتی چھِ کٕنان تَتی سایڈَس یہِ کباب بِریانی۔ تۭر لٔجمٕژ چھُ، تۭر لٔج زبردست، ختم ہا ختم یار۔ مےٚ ایٖگ چھِ مےٚ باسان کشمیٖرَس منٛز پھیرن لوگمُت، بیٚیہِ نہٕ کٲنٛسہِ۔ Lots of love from Algeria. شُکریہ، شُکریہ۔ کیسے ہو بوے؟ بس جگر ٹھیٖک، ژٕ بوزان ژٕ چھُکھا ٹھیٖک؟ بھائی کتہِ چھُکھ روزان؟ جگر بہٕ چھُس کُپوارِ روزان، ژٕ کتہِ چھُکھ روزان یارا؟ تو وٕنکیٚنَس چھِ اَسہِ واریاہ نفر جُڑِتھ، تُہۍ ؤنِو تُہۍ کتہِ پٮ۪ٹھ چھِو، یعنی کَمہِ کَمہِ ڈِسٹرکٹ پٮ۪ٹھ چھِو؟ بہٕ چھُس کُپوارِ پٮ۪ٹھ یار، تُہۍ کتہِ چھِو روزان؟ جلدی ؤنِو۔ اب میں نے دیکھا ہے آپ کا وہ ویڈیو جس میں آپ جیو لائف لائن کو کال کرتے ہو، آپ کو وہ بولتے ہیں تم کو نوکیا کا شت فون ہے۔ اچھا، ژےٚ چھُے وٕچھمُت، شُکریہ بھائی، شُکریہ وٕچھنہٕ خٲطرٕ۔ نماز ما چھُو پران؟ نماز چھِ پٮ۪وان پرٕنۍ، نماز تھاوان محنت یار۔ لو فرام کتہِ پٮ۪ٹھ تام یار، شُکریہ بھائی۔ طاہر صٲب، ژٕ روٗزِ پگاہ ریڈی، پگاہ چھِ اَسہِ پیجَس پٮ۪ٹھ کَرٕنۍ لایِو سٹریٖم فِٹ آیَس منٛز۔ ژٕ چھُکھ نہٕ یِوٲنی یار، پیجَس پٮ۪ٹھ روٗزِ پگاہ تیار، پگاہ چھِ اَسہِ لایِو سٹریٖم کَرٕنۍ بس۔ ژٕ چھُکھ وَنان پَتہٕ راشِک، ژٕ چھُکھ نہٕ مےٚ وَنٲنی یِتھ پٲٹھۍ لایِو سٹریٖم چھُکھ اَپٲری ژوٗرِ ژوٗرِ کَران، مےٚ چھُکھ نہٕ وَنٲنی یار۔ سوموٗ چھُ نہٕ ہیلو۔ ژٕ چھُکھ کرٛش۔ او بھائی، اندر کِنہ گوم خبر کیٛاہ ہے۔ نادیہ چھُ وَنان لو فرام پاکستان۔ اچھا، شُکریہ، شُکریہ۔ عمران خانَس ؤنۍ زِ میون سلام تَتہِ یار، سُہ چھُ مےٚ واریاہ favourite person. How are you? سوموٗ چھُ وَنان، او جگر کڑان غریٖبی ہٕنٛدۍ دۄہا دۄہا، بیٚیہِ کیٛاہ یار، ختم ہا ختم۔ آپ کا نام کیا ہے؟ مےٚ چھُ ناو راسِک۔ صوٗفیٖز آشوٗ چھُ وَنان، I did not understand your language. کیٛازِ یار؟ کشمیٖر پٮ۪ٹھ چھُکھ نا کینٛہہ یار؟ ژٕ وَن، ژٕ کَتہِ چھُکھ روزان؟ بہٕ تہِ کَرٕ نا سُے لینٛگویج، اِنٛگلِش وَرٲے وَن ژٕ، بیٚیہِ اُردو وَرٲے۔ میں آپ کا ہر ایک ویڈیو دیکھتا ہوں عادل۔ شُکریہ دِل سۭتۍ، دِل سۭتۍ ہا، دِل سۭتۍ یار۔ شُکریہ یار، جگرا لگان ژےٚ یار۔ ژٕ کیٛازِ چھُکھ بوے ختم؟ ایٚکچُؤلی چھُس نہٕ بہٕ ختم کینٛہہ، بہٕ چھُس ہٹا کٹا، یہِ چھُ پٮ۪وان وَنُن یار، یِتھَے پٲٹھۍ یار، کانٛہہ وَنہِ کیٛاہ یار، بہٕ چھُس وَنان بہٕ ہا ختم۔ چھُنہ عادتھے گوٚمُت یار، ژےٚ کیُتھ ختم؟ مےٚ گوٚو یار خبر کیٛاہ تۭرِ سۭتۍ یار۔ ژےٚ چھُس نہٕ بہٕ کانٛہہ تہِ ختم یار، سیوٚدُے ہٹا کٹا یار، فِٹ آیَس منٛز۔ Pak versus New Zealand prediction وَن ژٕ پَنٕنۍ۔ وٕچھو یار صُبحٲے کیٛاہ گژھِ یار۔ اصلی یُس میون فرٛٮ۪نٛڈ آس اجوا، اجوا جُڑے اَسہِ سۭتۍ۔ السلام علیکم۔ وعلیکم السلام۔ اجوا ٲس خبر کَتہِ أتھۍ پٮ۪ٹھ شِنٛگِتھ یار۔ زویا خان چھُ وَنان السلام علیکم برو۔ وعلیکم السلام۔ بِلالُن اِنٛگلِش۔ او طاہرہ، ژٕ چھُکھ مےٚ تِم پٔتِم یار دٲدۍ پاوان یاد یار۔ ہُہ چھُیا یاد ہُہ، سِمپٕل ہا کِنہٕ بوڈو؟ بِلالُن اِنٛگلِش، آ، بِلکُل صحیح۔ کیسے ہو بھائی؟ کڑان دۄہا دۄہا، بیٚیہِ کیٛاہ ژٕ بوزان یار؟ کیسے ہو برو؟ زویا چھُ وَنان۔ او جگر کڑان دۄہا دۄہا۔ اجوا چھُ وَنان السلام علیکم۔ وعلیکم السلام۔ اجوا گٔے غٲبٕے یار۔ گاشا، ژٕ کیٛازِ غٲبٕے آز؟ کیٛاہ وَنے بہٕ ژےٚ یار؟ تُہۍ چھِو نہٕ آز میسیج کران کینٛہہ۔ کل جب میچ ہوگا نا تب لایو آنا۔ یِمو اِنشاءاللہ، وٕچھو نا کیٛاہ کَرو یار، پروگرام گژھِ یُن۔ Hi bro, how are you? اُلفت چھِ وَنان۔ بس کڑان دۄہا دۄہا، تُہۍ بوزان، تُہۍ چھِوا ٹھیٖک، کیٛاہ حال چال، کَتہِ چھِو روزان، بَتہٕ کھیوٚوا، سیُن کھیوٚوا، کیٛاہ تام کیٛاہ تام۔ Where from you bro? بہٕ چھُس روزان کُپوارِ۔ اروٗب ارسلان چھُ وَنان، بِگ فین برو، شُکریہ بھائی۔ طاہر چھُ وَنان، ہا، اچھا، ٹھیٖک چھُکھا وٲنی؟ ایان وٲنی چھُ وَنان، ٹھیٖک چھُکھا بھیا؟ بس جگر ٹھیٖک چھُکھا بویا؟ ٹھیٖک۔ لو فرام بڈگام۔ اچھا، تُہۍ چھِو بڈگامہِ روزان ارسلان صٲب۔ بہٕ چھُس نہٕ پانہٕ درٛامُت کُپوارِ نٮ۪برَے یار، کیٛاہ وَنو بہٕ تۄہہِ یار۔ یِمو اِنشاءاللہ کُنہِ ساتہٕ یار اور تُہٕنٛدِس سایڈَس، ساوُتھ سایڈَس تہِ۔ 14 مِنَٹ گٔے اَسہِ لایِو یار، پَتہ ہے لٔج نہٕ پَتہ یار۔ اَکہِ دۄہ اوسُس بہٕ یِوان یَتھ ہا یوٗٹیوٗب چَنلہِ پٮ۪ٹھ اوسُس بہٕ یِوان اَکہِ دۄہ گَنٹَس، ڈۄڈَس گَنٹَس لایِو، کیٛازِکہِ تِمَن دۄہَن ٲسۍ واریاہ کَران جویِن، بیٚیہِ ٲسۍ مےٚ کَمٕے سَبسکرایب، پَتہٕ بیٖٹھ چَنلہِ یار، نظرے لٔج کٔمِس تام ٲسٕس۔ صُبحَس کٔرۍزِ کال، پَتہٕ أنۍزِ مال سۭتۍ، کھٮ۪مو پَتہٕ، کھٮ۪نٲیزِ بِریانی۔ چونُے قسم چھُ مےٚ اٮ۪کاوُنٛٹَس منٛز ٲسۍ مےٚ راتھ، بہٕ وَنَے نا، اوترٕ ٲسۍ مےٚ 39 رۄپیہِ، پَتہٕ کٔرۍ مےٚ 15 رۄپیہِ ڈاٹا بیلَنس، 39 وَل ژٕ 15، پَتہٕ کٔرۍ مےٚ بیٚیہِ 15 یار۔ تقریٖباً آسَن مےٚ اٮ۪کاوُنٛٹَس منٛز یِمَے 5-7 رۄپیہِ وَلہ۔ ژٕ أنۍزِ پَگاہ کینٛہہ سۭتۍ، کھٮ۪مو آرام سۭتۍ، ژٕ چھُکھ مےٚ جِگر لَگان یار۔ روز جلدی تفتیش کے لیے تیار، اجوا۔ اجوا، تُہۍ چھِوا بیٚیہِ سٲری ٹھیٖک، گَرِ چھِو ٹھیٖک یار؟ بیٚیہِ وِلاگا شِلاگا چھِو نہٕ تُہۍ آز بَناوٲنی یار۔ ہتو یتھ کیٛاہ ہو گوٚو؟ ہو کیٛاہ گوٚو جِگر یار؟ تو کتنا فنی ہے، مگر لو you always برو۔ اے شُکریہ یار، ووٚنمَے آز زُو پَنُن۔ ہوپ کلاسز پری پورہ کا اونر کپوارہ کا ہی ہے۔ مےٚ نہٕ جِگر پَے کِہیٖنۍ یار۔ گاشا ژٕ چھُکھ کالہٕ پھیر، گاشا ژٕ چھُکھ کالہٕ موبایل چلاوان۔ مےٚ آو نہٕ جِگر چون سمجھی یار، ژٕ کیٛاہ وَنان یار؟ تو واریاہ چھِ سٲنۍ یِم اَسہِ ریگوٗلر چھِ یِوان سانہِ لایِو سٹریٖم پٮ۪ٹھ، تِم چھِنہٕ کُنی یار، تِم چھِ آز زیرہ سٲری شۄنٛگِتھ۔ لوٚگ سا یا ؤنِتھ؟ کُس تام وَنان لوٚگ سا یا ؤنِتھ؟ کیٛاہ وَنَے بہٕ؟ تُہۍ چھِو الگٕے مےٚ، چھِنہٕ وَنان پرٛانٮ۪ن، مےٚ نہٕ تَگان وَنُن یار، پرٛانٮ۪ن کرٛاڑٮ۪ن تُلُن یہِ ژَما، چھِنہ وَنان کیٛاہ تام، مےٚ نہٕ تَگان وَنُن یار۔ پرٛٲنۍ دٲدۍ چھُکھ ژٕ کٲشِر، میٛانہِ لینٛگویج منٛز ووت ژٕ، پرٛٲنۍ دٲدۍ چھُکھ ژٕ پاوان یاد مےٚ یار۔ ژےٚ ووٚنُتھ نا لوٚگ سا یا ؤنِتھ؟ ٲسۍ تِم کینٛہہ دۄہ یار۔ اَدٕ سا تُل بیٚہہ، بہٕ ترٛاوَے آرام۔ کیٛازِ وٕنہِ ہا چھِ سُلے یار، وٕنہِ بجے 9 بجے 40 مِنٹ، ژٕ کَتھ ترٛاوَکھ سُلہِ آرام؟ اجوا چھُنا چھوڑ دیا ولاگنگ، تو نہیں آیا میرے ساتھ اسی لیے۔ اچھا، اچھا۔ نہ، تَمہِ دۄہ گٔیے أسۍ بنٛگَس یار ولاگنگ کرنہِ، پَتہٕ گٔیے تُہۍ غٲبٕے یار۔ تُہۍ لٔگِو پَتہٕ کھوژنہِ، تُہۍ آو نہٕ پَتہٕ زانٛہہ ولاگنگ کرنہِ۔ ووٚنمَے یا زُو پَنُن۔ او، ژٕ چھُکھ مےٚ پٔتِم دٲدۍ پاوان یاد۔ کُس آیا چھُ وَنان ووٚنمَے یا زُو پَنُن، ایان میوٗزِک۔ یہِ چھُ مےٚ پٔتِم دٲدۍ پاوان یاد یار۔ وہ بھی کیا دن تھے یار۔ بیڈ مُنڈا چھُ وَنان، راسِک بھائی وَن ایک لائن جہانگیر سانگ۔ کیٛاہ جہانگیر سانگ؟ مےٚ نہٕ تَگان وَنُن کینٛہہ۔ اگر کانٛہہ ژٕ سانگ، کانٛہہ لاین کَرَکھ کُنہِ سانگٕچ اورٕ رِپیٖٹ، سُہ کَرٕ بہٕ واپَس رِپیٖٹ، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ یار؟ بھائی، کپوارہ میں سنو پڑی۔ نہ یار، سٲنِس سایڈَس پیٚیہِ نہٕ کینٛہہ۔ ہیوٚر چھُ پیوٚمُت ہَپٲرۍ یار، سادنا ٹاپ، بنٛگَس وغیرہ، سٲنِس سایڈَس چھُنہٕ کینٛہہ۔ پرٛانٮ۪ن زخمَن کرٛٲلۍ تُلٕنۍ، کرٛٲلۍ۔ أسۍ چھِ وَنان، آ، أسۍ چھِ وَنان ییٚتہِ پرٛانٮ۪ن زخمَن کرٛٲلۍ تُلٕنۍ۔ مےٚ پیوٚو وۄنۍ یاد یار، ژےٚ پیوٚوُتھ تورٕ، دِژٕتھ ژےٚ ہِنٛٹ یار۔ مےٚ تہِ کٔرِو سبسکرایب فرٛٮ۪نٛڈٕز، اجوا کٔرۍزیون سبسکرایب یار۔ GF ہیں سچ فیملی قسم چھُے۔ سُہ کیٛاہ گوٚو GF یار؟ مےٚ چھا پَے یار۔ تو 17 مِنٹ ہا گٔے لایو یار، پَتہ ہا لوٚگ نہٕ کَپٲرۍ گٔے یِم 17 مِنٹ یار۔ اَتہِ چھِ صرف کانٛہہ چھُنہٕ اَصٕل پٲٹھۍ کوسچنٕے کَران، صرف وَنان کیٛاہ تام GF چھِ یا کیٛاہ تام، کیٛاہ تام فیملی ہُنٛد قسم۔ او بِلیا، یہِ کیٛاہ کوسچن، یہِ کیٛاہ یار ژٕ قسم ہاوان؟ کانٛہہ چھُ وَنان مٔمی ہُنٛد قسم، کانٛہہ چھُ وَنان پاپہٕ ہُنٛد قسم، کانٛہہ چھُ بیٚیہِ کُنہِ قسم۔ ژٕ چھُکھ سیوٚدُے ہاوان فیملی ہُنٛد قسم، ساروِیَن ہُنٛد قسم یار۔ بولو یار، پھر کیا لایو ہے؟ نہ، چونُے قسم نہٕ کینٛہہ یار، بہٕ چھُسے نہٕ یِم کار کران کینٛہہ۔ گاشا دَپان چھِ GF چھِ یا وَن وَن۔ اجوا وَنان۔ اجوا چھِ سورُے پَے کیٛاہ چھُ۔ یہِ چھُ مےٚ فرٛٮ۪نٛڈ اجوا، أمِس چھِ سورُے پَتہ۔ مےٚ چھُ پَتہ یہِ شریٖف نفر یار۔ ژٕ وٕچھ مَستَس کیٛاہ چھُ مےٚ گوٚمُت یار۔ تقریٖباً گٔے اَتھ 2-4 رٮ۪تھ چھَلنَسٕے۔ صرف اللہ کا قسم کھاؤ۔ 56 نفر چھِ وٕنکیٚنَس اَسہِ سۭتۍ جُڑِتھ۔ مےٚ باسان لایو سٹریٖم کَرو بہٕ بنٛد، بیٚیہِ 1-2 مِنَٹ کَرو یار۔ نِندٕر آے یار۔ نِندٕر آے، ٹھیٖک سا یہِ گژھان۔ کَتھا یا مۄکلیا یار۔ ییٖژاہ کَتھٕ آسہٕ مےٚ یار، یِم گٔے ختم 18 مِنٹَن منٛز۔ مےٚ باسان کَرو لایو سٹریٖم بنٛد۔ جلدی ؤنِو یار، کَرا بہٕ بنٛد کِنہٕ نہ یار؟ جلدی ؤنِو، جلدی۔ کُبرا جان چھُ وَنان، السلام علیکم برو، ٹھیٖک چھُو؟ بس جِگر ٹھیٖک، تُہۍ بوزنٲیِو کُبرا جان، تُہۍ چھُوا ٹھیٖک یار؟ کیٛاہ حال چال؟ جلدی ؤنِو، لایو سٹریٖم کَرا بہٕ بنٛد کِنہٕ نہ؟ دۄہے ٲسٕے نِندٕر فیورِٹ۔ تُہۍ کرنٲیِو مےٚ زورو، یہِ کرنایہِ مےٚ زورو لایو سٹریٖم بنٛد، یہِ اجوا۔ کشمیٖری فلک ولاگز جُڑے اَسہِ، چھُ ناو فلک۔ آز چھُنہٕ غٲب، آز چھُنہٕ ویٖڈیو تِتھ پٲٹھۍ کھالان فلک۔ ثنا جان چھُ وَنان، السلام علیکم۔ وعلیکم السلام ثنا، تُہۍ چھِو ٹھیٖک؟ کیٛاہ حال چال؟ نہیں برو، اچھا، لایو سٹریٖم کرنہٕ بہٕ بنٛد کینٛہہ، بیٚیہِ 2-3 مِنٹ کرو یار۔ ایکچُولی چھِ مےٚ تقریٖباً چینل واریاہ ٹایمہٕ پٮ۪ٹھ ڈیڈ یار، نَتہٕ اوس یِوان لایو سٹریٖم کرنَس واریاہ مَزٕ گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ۔ آز چھِ یِوان مَزٕ پیجَس پٮ۪ٹھ، فیس بُک پیجَس پٮ۪ٹھ چھُس بہٕ لایِو سٹریٖم کران۔ صُبحٲے گژھٕ بہٕ تَتھ پٮ۪ٹھ لایِو، تَتھ پٮ۪ٹھ چھِ یِوان واریاہ مَزٕ، تَتھ پٮ۪ٹھ چھِ واریاہ نفر تہِ جُڑان، تَتھ پٮ۪ٹھ چھِ فِٹ مَزٕ یِوان، فِٹ مَزٕ۔ گاشا پھیران حظ چھُ چون۔ ژےٚ چھُے پھیران بنٛگہٕ بوٚڑ یار۔ ژٕ کیُتھ پھیران چھُے؟ نہ چھُکھ میسیج کران نہ کِہیٖنۍ یار، گاشا پھیران چھُم چون۔ بھائی سبسکرائب کرنے کے لیے بولو۔ أمۍ سٕنٛز چینل کٔرۍزیو سبسکرائب، کشمیٖری فلک ولاگز، یہِ چھِ پنٕنۍ ویٖڈیو بناوان، أمۍ سٕنٛز چینل کٔرۍزیو سبسکرائب۔ تو جان ہے میری ایان۔ او شُکریہ، شُکریہ بھائی یار۔ ژےٚ پوٚوُتھ مےٚ آز پٔتِم سورُے کینٛہہ یاد۔ منٛزَے چھُکھ وَنان ووٚنٛدمَے یا زُو، منٛزَے چھُکھ وَنان ووٚنٛدمَے یا جِگر یار۔ کیٛاہ وَنَے بہٕ ژےٚ یار؟ اوس نفرا اکھ اَکہِ دۄہ لۄکٹہِ، سُہ تہِ اوس مےٚ کیٛاہ تام بَڑِ چٲنی ہِش کَتھ وَنان۔ خبر یار، تٔمۍ سٕنٛز لاش مےٚ باسان آز قبرے منٛز۔ سُہ گُزریو پَتہٕ۔ یِمَن پیٚیہِ ذرا ساروِیَن نِندٕر یار۔ مےٚ باسان کَرو لایِو سٹریٖم بنٛد۔ بیٚیہِ 2 مِنَٹا کَرو یار۔ وٕنکیٚنَس بجے کیٛاہ ٹایم؟ 9 بجے 51 مِنَٹ۔ 9 بجے 51 مِنَٹ تام کَرو أسۍ وِلاگِنٛگ۔ بہٕ وَنہٕ وِلاگِنٛگ، live stream. Looking nice with پھیرن۔ اچھا، شُکریہ، شُکریہ۔ سرینگر سایڈس چھِنہٕ لاگان زیادٕ پھیرن کینٛہہ۔ لاگان سٲنِس سایڈس زیادٕ، کۄپوٲرِس منٛز چھِ لاگان۔ واریاہَن جایَن چھِ لاگان، تہٕ سرینگرٕ چھِنہٕ زیادٕ لاگان کینٛہہ یار۔ تِم چھِ ہاوان، اَسہِ چھُ ماڈل، ماڈل ہا چھِ اَسہِ یار۔ پَتہٕ کیٛاہ، یِم چھِ وَنان، اَسہِ کَرو تۭر برداش، مگر یار، لوٗکَن وَنو نہٕ کینٛہہ یار، اَسہِ چھِ جَنٛداے أژمٕژ۔ اَسہِ گٔے نہٕ بَے، اَسہِ گوٚژھ پانہٕ بَچٕنۍ، باقی چھِ پَتہٕ سورُے کینٛہہ بَنان۔ شبیٖر صٲب چھُ وَنان، کَر نِندٕر۔ آ، وۄنۍ چھِ نِندرَے کَرٕنۍ بَے۔ گاشا، میں نہ ہوں کیٛاہ تم سے دور، مگر دل کے پاس ہوں۔ اچھا، یہِ چھُ وَنان، بہٕ چھُس ژےٚ نِش دوٗر، مگر دِلہٕ نِش چھُس واریاہ نزدیٖک۔ شُکریہ بھائی۔ ژٕ کَتہِ چھُکھ روزان، ایان میوٗزِک بھائی؟ ژٕ کَتہِ چھُکھ روزان؟ اجوا چھُ وَنان، وِلاگِنٛگ سَخ فِکر چھِ اَمِچ۔ وِلاگِنٛگ، وِلاگِنٛگ یار، کوڈ ناوا چھُ مےٚ تھوٚومُت اَتھ، مگر وِلاگِنٛگ، ہا؟ یہِ ہٮ۪کو أسۍ پرٛٮ۪تھ کُنہِ جایہِ وِلاگِنٛگ وٲڈ یوٗز کٔرِتھ، چھِنہ؟ چھِنہ اجوا؟ ایان میوٗزِک۔ ایان میوٗزِک چھُنہٕ وَنٲنی یار، بہٕ کَتہِ چھُس، ژٕ کَتہِ چھُکھ روزان یار؟ کَتہِ چھُکھ یارا روزان؟ جلدی وَن، جلدی یار۔ لایِو سٹریٖم ہا کَرٕ بہٕ اچانک بنٛد یار۔ اچانک گژھٕ بہٕ غٲب یار۔ بہٕ ہا گژھٕ نہٕ غٲب کینٛہہ، لایِو سٹریٖم پٮ۪ٹھ گژھٕ غٲب۔ یِتھ پٲٹھۍ ہا گژھٕ نہٕ غٲب کینٛہہ، خۄدا بچٲیِن یِتھ پٲٹھۍ۔ میں کپوارہ میں رہتا ہوں۔ اچھا، کۄپوارِ کَتھ جایہِ چھُکھ جِگر روزان؟ جلدی وَن، نِندٕر آے یار۔ بہٕ تہِ مگر سمارٹ یار، ییٚتہِ بہٕ یِوان یَتھ پٮ۪ٹھ زبردست سمارٹ یار۔ تۄہہِ کیٛاہ باسان، بہٕ چھُسا سمارٹ کِنہٕ نہ؟ ایان صٲبا، جلدی وَن یار، مےٚ چھِ لایِو سٹریٖم بنٛد کَرٕنۍ یار۔ تو مےٚ باسان، وٕنکیٚنَس کَرو لایِو سٹریٖم بنٛد، وۄنۍ یِمو اِنشاء اللہ نیکسٹ ٹایم لایِو۔ ییٚمہِ دۄہ کِنہٕ یِم کٔر بیٛاکھ کومٮ۪نٛٹ یار۔ اجوا چھِ وَنان، بالکل، واہ کیا ولاگنگ کیا بنگس والی ویلی میں۔ مےٚ ووٚن اَسُن واللہ یار۔ کٔرِو دفعہ، تِمَے ٲسۍ لۄکچارٕکۍ کینٛہہ دۄہ یار۔ لولاب میں، اچھا، ژٕ چھُکھ لولاب روزان۔ تو اُمید چھُم، تُہۍ ٲسِو یِم دۄہ دۄہ میٛٲنۍ ویٖڈیو وٕچھان۔ تہٕ وٕچھان چھُنہٕ تۄہہِ منٛز یارا کانٛہہ، کِنہٕ وٕچھان چھِ یار؟ اِنشاء اللہ کَرو وۄنۍ نیکسٹ ٹایم لایِو سٹریٖم۔ وٕنکیٚنَس گوٚو یُتُے، تو صُبحٲے کَرٕ بہٕ پیجَس پٮ۪ٹھ لایِو، تَتھ تہِ چھُ ناو کٲشُر بوٗتۍ، تَتھ پٮ۪ٹھ یُس ہیٚکہِ جویِن کٔرِتھ، تَتھ چھُس بہٕ سیوٚد جویِن کَرناوان۔ جویِن بَٹُن چھُ تَتھ، یَتھ چھِنہٕ جویِن کینٛہہ، نَتہٕ کٔرِو تُہۍ یَپٲرۍ تہِ جویِن، تَپٲرۍ ہٮ۪کو سیوٚد کَتھ کٔرِتھ، مگر یُس فیس ہاو، فیس ہاے یُس، اجوا چھِ وَنان ادا کر بنٛد۔ Okay, okay.